نٔو چِٹھۍ لیکھنایمَے، ہوورٮ۪ن مےٚ ترٛایمَے، نوٚو گامسو ہووُر سال، میٛانٮ۪ن پھٔٹۍ نا لال ویسیے۔ او، تِہنٛزِ بلاے کیٛازِ چھُکھ لگان پرٛٮ۪تھ ساتہٕ بیٚیہِ راتھ چھیٚپۍ؟ ژٕ کیٛازِ چھُکھ تِمن وۄہہ کران؟ گژھ ییٚمہِ گرٕ بر نیٖرِتھ۔ کُنی ترٛٹھ ؤسِنۍ ڈایریکٹ ہر تٔمِس مٔنٛزِم یٲرِس گرس۔ زٕ زٔدۍ گٔژھنس ہر پٮ۪ٹھ بۄن تام۔ کِہُر نیٖرنس أنٛدرٕ بۄن۔ یہِ بہٕ یتھ پتہٕ تاونس لوٚگ۔ نو، مےٚ کۄس ترٛٹھ ژھٕنی ژےٚ؟ بہٕ چھُس نے وٕسان ترٛٹھ۔ تَمہِ ساتہٕ وَنان تٔمِس چھِ ژور بٲے۔ تھۄکن دارنی اَتھٕ۔ پیٚیہِ کھا تِم تھۄکہٕ توٗرۍ، مےٚ نے تھۄکن اوس اَتھٕ دارنٕے۔ بہٕ نے ترٛاوٕ نہٕ وۄنۍ تھۄکہٕ، مےٚ خۄشک کۄس۔ نو، کیٛاہ ہے چھی کران، قبر ہے چھی کران، کیٛازِ؟ قبر گٔیَکھ زُوَس، یورٕ نے آوٕے کانٛہہ۔ دوٚپُن، ژور چھِ آرمی منٛز، زٕ چھِ کَتھ تام بینکَس منٛز۔ یورٕ نہٕ کٲنٛسہِ ؤنِتھ ہٮ۪نٛد وٮ۪نٛد کِلوا۔ بَس، ہووُر سال کوٚرُکھ گامَس تہٕ گامَس۔ یِمَن ٹٮ۪نچہِ پھَلٮ۪ن راتھ کوٚرُکھ خانٛدر، تِم خانٛدر عیٖد سالَس۔ مےٚ نہٕ زَن نہٕ مےٚ کوٚرمُتُے۔ بہٕ سا ترٛٹھ ؤسنکھ۔ مےٚ کوٚرُکھ گایہِ۔ نو، پرٛژھان ہے چھِ وۄنۍ کِتھ کٔنۍ پرٛژھِ نہٕ اَسہِ؟ نَے کَتھ؟ ییٚلہِ تِمَن سلیپَس ترٛاوٕنۍ، تَمہِ دۄہ پرٛژھُکھ لٮ۪نٹَر ٲسۍ ترٛاوٕنۍ، بہٕ اوسُس بٲٹھۍ۔ کَنَس دیُن، بہٕ اوسُس برٛونٛٹھ برٛونٛٹھ۔ بَس کَتھ ترٛٹھ؟ ییٚلہِ سادنہِ آسٮ۪کھ، بہٕ چھُسے موزوٗر مانیو۔ أسۍ ہے 20 ؤری گٔے خانٛدرَس، ژٕ چھُکھا وُنہِ تہِ دَپان تِم گژھن اَسہِ پرٛژھٕنۍ؟ نَے، 20 ؤرِیَن منٛز کَس کَرٕے پرٛژھُکھ؟ کوٚرنَکھ پولیو، دوٚپ تٔمۍ، دوٚپُن، ہیٚرٕ بَب چون۔ دوٚپُن، لَٹہِ لَٹہِ پَکنایہِ، لَٹہِ لَٹہِ پَکنایہِ، لَٹہِ لَٹہِ پَکنایہِ، پَکنایہِ کوٚرنَس باورٕ۔ ژٕ نِمو أنٛدرٕ زَٹھ اَنکھ۔ تٔے، یَلو کپڑا، ژھۄپہٕ کَرِ، ژےٚ ہَے کوٚرتھَس بہٕ کھالہِ سۭتۍ۔ أژِو، أژِو۔ السلام علیکم۔ وعلیکم السلام۔ خٲرٕے چھا حظ جِجوٗ؟ وَلہ گٔے ٹھیٖک۔ کیٛاہ دٔلیٖل؟ دَنٛد دود چھُیا؟ ژےٚ کُن وٕچھِتھ چھُ مےٚ پَنُن دِل پٮ۪وان یاد۔ کیٛاہ حظ؟ یِتھ کٔنۍ ژےٚ بُتھ چھُے دوٚدمُت، یِتھَے کٔنۍ چھُ مےٚ تہِ دِل دوٚدمُت۔ کیٛازِ؟ نو لَگیا پونُس تالہِ کِنۍ چانہِ أمۍ سِسٹَرَن۔ بہٕ کوٚرُس أمۍ ختم۔ کیٛاہ حظ چھُ کوٚر مےٚ ختم؟ ہَتو نو، تۄہہِ مےٚ ترٛٹھ دِژوٕ نا نٲلۍ دٲرِتھ، ترٛٹھ۔ نو سۄ کَتہِ چھِ ترٛٹھ؟ سۄے وارٕ کار اَصٕل زَنان مۄہنیو چھِ۔ ترٛٹھ کَتہِ گٔے پٲدٕ؟ تو یہِ ہاو گٔژھٕے لَگیا ؤنِتھ۔ بہٕ وَنَے اَکٕے کَتھ ہَتَن کَتھَن۔ یہِ چھَنہٕ لالَس ہی کَتھ بوڑان کَرنَس۔ لالَس ہی کَتہِ کَرِ؟ أمِس چھِ ڈِسپٕلِن گۄڈٕنِچ کَتھ، اَدوار چھِ أمِس رٕتۍ سے رٕتۍ۔ بوٗزتھا؟ أمِس ہے چھِ واریاہ رٕتۍ، واریاہ۔ تیٚلہِ کَتھ چھُکھ وَنان ترٛٹھ؟ ییٚتہِ کَر گامہٕ منٛز معلوٗم، گامہٕ منٛز یہِ چھِ مےٚ ییٚتہِ کَران کھکھرِ ہُپٲرۍ چھِ۔ یوٚتام نہٕ ژےٚ تہِ آسی کینٛہہ قصوٗر ہنٛگ تہٕ منٛگ کَتہِ۔ قصوٗر چھُم، قصوٗر۔ بہٕ آوُس ہے اَوٕ موٗجوٗب۔ لالَن دوٚپ، دوٚپُن تٔمِس پرٛژھۍ زِ یزتہٕ سان۔ نو، یزتہٕ سان کَتہِ؟ یہِ گوٚو بے عزتی سان، نٔیمہِ وِزِ یہِ گوٚو بے عزتی۔ چون غرض کیٛاہ گۄڈٕنِچ چیٖز؟ یا تہِ چھُ ٲسمٕتۍ پرٛاران قۄربان ماز سَمہِ، پَتہٕ بَناوو تٔتھۍ میٚتھ ویٚتھ رِستہٕ۔ ناو اَکھ چیٖزو چھُ، بہٕ وَنَے نا اَکھ کَتھ، ٹوٹھَن تھاونو کَٹھ تُہٕنٛدِ موٗجوٗب الگٕے۔ چٲنی درٕے الگٕے کَٹھ۔ دوٚپُن تٔمِس چھُم زامتٕرِس، دوٚپُن سُہ چھُم، بوٗزتھا، زبردست۔ تُل بہٕ یِمہٕ توٗرۍ، وٲتۍ أسۍ۔ یونُے مےٚ۔ یہِ کَتھ کیُتھ نوٚو؟ دِلہٕ سان گِفٹ گٔدرَس کیُتھ۔ وٕچھ یہِ ترٛٹھ۔ اَسہِ نَے ضایع وٕے کینٛہہ۔ یہِ چھُ گال کَڑان ییٚتٮ۪ن، وۄتھ تھوٚد۔ مےٚ اوس بدل یاد، بہٕ ہاو وۄتھ تھوٚد، بہٕ ہاو دِمو ڈٔمبِس دٲرِتھ وۄنۍ۔ کَتھ چھُ؟ تو، کیٛاہ اوس یہِ وَنان بٲے لال؟ کِہیٖنۍ نا، یی اوس وَنان کہِ عیٖد سال چھُ کوٚرمُت، یہِ اوس چاچہِ لالہٕ وَنان کیٛاہ تامَتھ کہِ کَٹھ چھُ یِمو تھوٚومُت مٲرِتھ، کیٛاہ تام، کیٛاہ تام یُتھُے ہیوٗ، کہِ کیٛاہ تام بوٚڑ عیٖد سال۔ وۄنۍ ٲسۍ یی وَنان کہِ وٲتۍ زیو۔ اوہو، گژھو نا، وۄتھ لاگ ژٕ پَلو وَلو۔ نہ، نہ، کیٛاہ ننٛگَے گژھٕ ہا؟ ژٕ ما چھَکھ بیکل؟ بہٕ کَر، وَن ژٕ مےٚ اَکھ دۄہ، اگر بہٕ ننٛگَے تور گوس زانٛہہ۔ نہ، ننٛگَے کیٛازِ گژھکھ؟ کوٹ پٮ۪ٹھ لٲگۍ زِ، بوٗٹھ ووٗٹھ لٲگۍ زِ، اَصٕل پٲٹھۍ رٕتۍ پٲٹھۍ یی زِ، بوٗزتھا؟ بہٕ یِم رٕتۍ پٲٹھۍ، ژٕ تھاو نظر، تِمن گژھِ سیوٚد باسُن ہیٖرو ژاو۔ آ، برابر، برابر۔ ہیٖرو۔ ژٕ ما چھَکھ بیکل، وٕچھ ژٕ۔ نیر کھو ژیر گوٚو۔ درٛاوُس، درٛاوُس، پان چھُنہ پٮ۪وان تھوڑا بہت سمجھاوُن تہِ، سنبھالُن تہِ۔ نو، یہِ کیٛاہ لوگُتھ ژےٚ؟ کیٛاہ؟ نو، یہِ کیٛاہ؟ کوٹ پٮ۪نٛٹے، کوٹ پٮ۪نٛٹ۔ نو، کوٹ پٮ۪نٛٹے گٔیو ٹھیٖک، ژےٚ چھُے لانٛگ بوٗٹھ لٲگِتھ۔ اَدٕ کیٛاہ یہِ وۄنۍ تۄہہِ شیٖن زَن پیوٚو۔ نو، آز کُس شیٖن پیٚو جُلیَس منٛز؟ ژےٚ کۄس ترٛٹھ پیٚیہِ؟ یہِ کیٛاہ چھُ یَتھ وَن تہٕ مےٚ نیرِ کِتھ کٔنۍ؟ سٮ۪نٛٹَے مٔتھیٛام۔ نو، پیٚیو تۄہہِ، اَتھ چھُ آل آوُٹ۔ اَدٕ آل آوُٹ سٮ۪نٛٹ چھُنا؟ نو، اَمہِ سۭتۍ چھِ مَچھِ ماران۔ ترٛٹھ۔ ژےٚ کیٛاہ گوٚوُے؟ وۄنۍ نیر وۄنۍ تیٚلہِ۔ اَدٕ یہِ قمیٖض کٔڑۍ زِ أنٛدٕرۍ کِنۍ نٮ۪بر، ژٕ کیٛازِ چھُکھ مےٚ منٛدچھانَس پٮ۪ٹھ پرٛٮ۪تھ ساتہٕ؟ یہِ بُشکِش چھُ بیٚیہِ یَتھ أنٛدٕرۍ کِنۍ۔ نو واے خۄدایا، تَتہِ دِتُن مےٚ رٮ۪تھ۔ کیٛازِ؟ اَدٕ پَتہٕ تُل وۄتھ پَکُن نیرٕے۔ پَکہِ۔ وقتس ؤسۍتن ترٛٹھ ژٕ دِ تہٕ نظر۔ زنان چھِ مےٚ چلاوان، بہٕ چھُس پانہٕ یِہوٚے پسینجرٕے روٗدُس بہٕ۔ وۄتھ جلدی، وۄتھ جلدی۔ یہِ گوٚو اَسہِ جوٗلہٕ۔ جوٗلہٕ ہاے، جوٗلہٕ ہاے، تَلے جوٗلہٕ سوٲرۍ ژٕ دِ۔ وۄنۍ ترٛٹھ بہٕ ہاے پھسیوس۔ کیٛاہ گوٚو؟ مےٚ چھے اَسان۔ 10 منٛزے کٔرٕس ذلالت۔ پَکہِ۔ پَکہِ دیٖدی، لَگے تَرِ ژٕ کِچنَس منٛز، زَنان مٔہنی چھِ بے توب سان اِنتظارَس۔ کیٛاہ حظ دٔلیٖل؟ جِجوٗ خٲرٕے چھا؟ کِہیٖنۍ نہٕ، مےٚ دوٚپ نرم چھا۔ نرم چھُے، ٹھیلہٕ کھرِ بیٚہہ سیوٚد۔ اورٕ ییٚتہِ چھے لانٛگہٕ گژھان۔ بِہِو۔ اوس رَٹھ۔ اوے۔ مےٚ باسان، آز مارن یِم تماکہِ سۭتی۔ رَٹہٕ کُن۔ ژٕ کیٛازِ چھُکھ یہِ غٲبت بیٚہوان کران؟ ژےٚ چھُے نا چٲنٛٹِس لگان ییٚتہِ بِہِتھ۔ کٔمِس کر؟ یہِ کیٛاہ ہو؟ یہِ کیٛاہ چھُ؟ نو چھُ کیٛاہ؟ ڈِو۔ چوٚمُت چھُ تھا؟ میانہِ پروردگارا، شُکُر ژےٚ کُن، نتہٕ روزِ ہا مےٚ یہِ ارمانٕے، بہٕ وٕچھِ ہا یہِ ڈِو کِژھ گٔے۔ آز چٮ۪مہٕ بہٕ گۄڈٕنِکہِ لٹہِ ڈِو۔ کوٚتام اوس مےٚ ترٛٹھ، کیٛاہ اوس زہر دیُتمُت؟ تہٕ ترٛاو یَلہٕ، یہِ ناو چھُنہٕ سوٚت، یی چھُ حظ کران یی۔ بیل دِم یا أنِتھ؟ نا لَگیو، مےٚ مۄکلو۔ ژےٚ کیٛازِ چھے بے قدری ییٚتہِ؟ وجہ چھُ یی، ہُمن زامتٕرٮ۪ن کیٛازِ چھُ عزت؟ تِم چھِ ریسپیکٹ سان کھٮ۪وان۔ یَتھ منٛز چھےٚ تۄہہِ تھۄکھ دِمٕژ؟ نا، یہِ حظ چھُ ڈِو دم تَلو۔ ہہ؟ ہتا، کیٛاہ گوٚو؟ ترٛاو یَلہٕ، زَن ناو چھُتھ کِہیٖنۍ وٕچھمُت۔ بوٗزتھا؟ آ، وۄنۍ ڈِو چیٚیَم آز گۄڈٕنِکہِ لَٹہِ۔ تی ووٚن مےٚ نا، بہٕ کَرٕ کٲم، بہٕ اَنَے یَپارِ۔ اَتھ کیٛاہ چھِ وَنان؟ آب واب۔ وۄچھ، یہِ گٔے قدر، گوٚو بَتہٕ دِنۍ۔ ترٛاو پَنَے یَزار یَلہٕ۔ آزو دِمو دَنٛد۔ آز مانہٕ نہٕ بہٕ پَتھ برٛونٛٹھ۔ آز گٔے دَنٛد دِنۍ، یَزار وَزار ژھُن بہٕ آز یَلہٕ۔ یِمَن تارٕ بہٕ آز فِکرِ بَتہٕ ٹِکٕر کھیٚیَم نہٕ کُنُے۔ آز آسہٕ بہٕ دۄن دۄہَن فاقہٕ دِتھ۔ کیٛاہ حظ چھِ ژٕ مو لڑٲے وڑٲے کٲنٛسہِ سۭتۍ؟ ژٕ مو لگیو یور کرٛٮ۪کہٕ نہ۔ لوٚت کر کتھ، أسۍ چھِنا أسۍ کیٛاہ زٔڈۍ چھا ییٚتہِ؟ دوٚپمَے نہ۔ اتھ بار بار آس ونان کرٛٮ۪کہٕ ناد چھُ۔ تورٕ لگے۔ او، یہِ گوٚو آب دیُن، زن دیُتوٕ جاڑی کُلِس آب، تنہٕ پٮ۪ٹھ آو نہٕ یورٕ کٕہٕنۍ، ظٲہِر گوٚکھ مٔشتھٕے۔ ژٕ کیٛاہ با چھُکھ باورے نو پانس سۭتی آسان کتھ کران؟ نا لگیو۔ یِمو چاینیٖز پٲٹھۍ کھٮ۪وان وۄنۍ بتہٕ، پیٚیہِ کھو ترٛٹھ۔ تہٕ بۄچھا اکھ مِنٹ کر سیُن ترٛایَکھ نہ، ژےٚ کیٛاہ چھُے گوٚمُت؟ یِم چھِ کاش، یِم چھِ سِنِس کِتھۍ، بَنی کیٛاہ ژےٚ؟ بہٕ کَتہِ، بہٕ کیٛاہ اوسُس کران؟ ہتو، یِہوٚے، ییٚتہِ گژھِ نہٕ وٕچھُن کانٛہہ، ژےٚ دِمہٕ ہا بہٕ ہُچھُر۔ عجیٖب عقلا۔ اوس یَو ترٛٹھ۔ تِمَے مٮ۪نٛگ ژٔٹِتھ۔ اوس یَو ترٛٹھ۔ بے عقل۔ یہِ کیٛاہ ہو؟ یہِ حظ چھُ سیُن۔ یہِ چھے مٮ۪تھ، مگر ترٛٹھ یِمَن شُرٮ۪ن سانٮ۪ن ہو۔ أتھۍ ژھُنمُت گگُر اَتھ منٛز۔ جناب، کھٮ۪مٕے بہٕ۔ ہاں؟ بہٕ نہ ترٛٹھ بَلاے بدلٕے وٕچھے۔ مےٚ حظ چھُ گگر ژھیوٚٹ کھران۔ بہٕ ہا کھٮ۪مہٕ بدلٕے۔ رَٹ لَگیو۔ یہِ کیٛاہ؟ یہِ چھُے کباب۔ کباب گٔے مےٚ پسنٛد۔ تُل لگے وۄنۍ دِتھ۔ اکھ چیٖز وَنَے۔ مہٕ کھول۔ کھول۔ تُلہٕ کھولہٕ۔ نہ، یہِ اَتھ ٲس ییٚتہِ أتھۍ مَچھِ بیٚیہِ کیٛاہ؟ مَچھو؟ أتھۍ پیٚوو ترٛٹھ، یِمو چھِ یہِ یِوان پِشاب پٮ۪ٹھ پھِرِتھ یہِ مَچھِ۔ نہ، بدلٕے اَن کینٛہہ، اَن نہٕ بدلٕے کینٛہہ۔ اَن نہٕ وُنہِ کۭتیاہ یَکھٕنۍ چھِ، کۄرمہٕ چھِ، کباب چھِ، یہِ کبابَے تہٕ کانتی چھِ، گۄشتاب چھِ، وُنہِ کۭتیاہ چھِ۔ تُلہٕ ہَتو، رَٹہٕ ہیٛاو چھُے گۄشتاب اَتھ منٛز۔ آے۔ آے گٔے أچھ۔ گۄشتابٕے گٔے مےٚ پسنٛد۔ تُل۔ یہِ گژھن یَلَے۔ تہٕ ژےٚ زَن دِیہِ یَتھ ڈوٚنہِ کَلَس کانٛہہ چوب یِتھ پٲٹھۍ۔ تہذیٖب چھُنا؟ اَوا، تہذیٖب، یہِ کیٛاہ چھُنا تہذیٖب؟ تُلہٕ، اَوا۔ تھاوٕے ہیٚچھِتھ۔ دَپان تُل، ؤٹھۍ۔ بدل کُنہِ جایہِ زَن گۄکھ، ییٚتہِ چھِ توتہِ أسۍ ہاوان۔ تَلہٕ تُل۔ تھاو بیٚیہِ۔ سیوٚد، سیوٚد تھاو، تُل بیٚیہِ۔ اَوا، سیوٚد تھاو۔ تُل بیٚیہِ، ژٕ زَن گوٚکھ بدل کُنہِ جایہِ برابر پَشن۔ تھاو بیٚیہِ۔ تُل بیٚیہِ۔ تھاو بیٚیہِ۔ تُل بیٚیہِ۔ تھاو بیٚیہِ۔ تُل وۄنۍ ترٛاو اَمی منٛز سیُن، ٹھیٖک چھا؟ یہِ کیٛاہ؟ یہِ چھُے گۄشتاب۔ مگر اَتھ کیٛاہ وَنان، یہِ چھُنہ جاجی ہُنٛد یہِ کھوٚر۔ أمِس کیٛاہ بَلٲے فیل گوٚمُت، یہِ اوسمُت مٔتھٕر کَران دیُتمُت أتھۍ کُن دٲرِتھ۔ اَتھ نہ چھُنہٕ گوٚمُت زیادٕ۔ اَتھ حظ چھُ چھِکھ ہِش نہ، دوٚپمُت پٔتۍ کِنۍ گوٚمُت۔ نہ۔ کیٛاہ چھُ کیٛاہ؟ نہ، نہ، ترٛاو وۄنۍ۔ یہِ کیٛاہ مٕترٕ چھِکھ سۭتۍ کھٮ۪مہٕ بَتہٕ ووٚتھ ووٚتھ راتھ؟ نہ۔ کیٛاہ کھٮ۪مہٕ مٕترٕ چھِکھ سۭتۍ بَتہٕ؟ اچھا، پرٛار بہٕ وٕچھے بدلٕے، ما ترٛکڑاو یہِ بُم۔ بہٕ دِمے بُمہِ دۄہ۔ او، نار۔ اَصٕل پَہہ۔ یہِ ہا اوس أمِس لالنہِ لوسہِ ہُنٛد رَس پھیوٚرا۔ لوس چھَسو۔ آے وو پلیٹ۔ تھایہِ لال، یہِ ہا لاگان لڑٲے لال۔ ینٛگ مو ہاو أکۍ کوٚر لالن ہُہ۔ لالس چھُ گوٚمُت دانٛد۔ لال۔ زن دانٛد اَپارِ۔ تُلُکھ یورٕ چھِ آسان کرٕنۍ لال اَپارِ۔ میں۔ یہِ چھُ ٹۄگُر۔ بوٗزتھا؟ کھٮ۪و کم بتہٕ؟ نو، یہِ کیٛاہ؟ ہتا لوس چھَنا کھٮ۪وان، سۄ چھَنا اِنسان۔ چون گرس لوش چھا نا کھٮ۪وان، تٔمِس چھُنا وَیان۔ اَسہِ ٲسۍ گرِ ژور۔ ژےٚ حظ چھِ أنٛدٕرۍ کِنۍ گرمی، ژےٚ چھے بۄکہٕ خراب، ییٚمہِ سۭتۍ گژھِ نَے ٹھیٖک، اَتھ وَنان ژھٹہٕ رَس، بوٗزتھا؟ وۄنۍ یہِ نارٕ ترٛٹھ کھیوٚن کُن۔ بہٕ کھٮ۪مہٕ۔ بس چھُ۔ مَس چھُ أکسٕے اَنٛدَس لٔجِتھ، بوٗزتھا، بہٕ ژھٕنَے دوٚب۔ ژےٚ کَتہِ چھی؟ ژےٚ نَے روٗدی، ژےٚ نَے روٗدی۔ وۄتھ کُن تہِ وۄنۍ کھٮ۪نہٕ۔ لُکہٕ ہُنٛد قرضہٕ نَکھٕ وٲلۍ وٲلۍ۔ تُہُنٛدُے یو، تُہُنٛدُے کریانہٕ ماز، اَسہِ ٲسۍ گرِ ژور سِنۍ۔ کُس قۄربان ماز اوس؟ کُس تٔلِتھ، کُس دٔگِتھ، کُس ژیٖٹِتھ تہٕ کُس برٛکِتھ۔ زَن چھُم سٔتِم رٮ۪تھ۔ کھٮ۪وان کیٛاہ چھُ؟ مگر پانہ تِم تہِ تٔرۍ اَپور۔ وۄنۍ کُس وٕچھ مٔتھٕر چھُ تہٕ کیٛاہ چھُ؟ کھٮ۪مہٕ بہٕ رژھا رژھا۔ مگر مےٚ باسان، تٔمِس چھو مٔتھرٕے اوسمُت کران کِنہٕ تیزاب اوسوٕ ترٛٹھ، سُہ حظ چھُ سورُے دوٚدمُت، غٲب گوٚمُت سیُن۔ نہ با، کٔرنو بابا زٔدۍ، کٔرنو بابا زٔدۍ۔ اوسوٕ ترٛٹھ، یہِ کوٚروٕ ٹھٹھٕ، ژاوو سارنٕے بٲژن بَٹھٕ۔ ہتا بہٕ بَڑدانۍ گٔیوا سٲری۔ ژھۄپہٕ کھیٚو، ژھۄپہٕ کٔرِتھ لال۔ اے، کٔرنی، یہِ چھُ اَپارِ گُدٲمِس تھوٚمُت بٔرِتھ۔ ہُہ ناٹہٕ کَوٕلۍ کوٚت گٔے؟ کُس ناٹہٕ کَوٕلۍ؟ یَتھ منٛز ہے درُس ناٹہٕ پانہٕ اوس، کِلوٗ ناٹَے اوس۔ ؤژھ وا ترٛٹھ، یَتھ منٛز واتہِ کِلوٗ۔ کۄس ترٛٹھ چھُکھ ژٕ ژھٕنان؟ نہ۔ ہتا ناٹہِ پھٔلۍ أنۍ مےٚ زٕ، اَکھ کٔر مےٚ یہِ قبر یَتھ منٛز یہِ چھُ چربہٕ پھوٚل، بیٛاکھ کھیوٚوُم أڑہَن۔ رَٹھ أڑہَن یہِ اوٗرۍ، بہٕ کھٮ۪مَے نہٕ۔ مےٚ ہاو اوٚن گٔنٛزرٲیِتھ ٲٹھ پھٔلۍ یَتھ منٛز۔ ہتو جوٲنی ہٕنٛز درٕے آو ٲسی یَتھ منٛز زٕے پھٔلۍ ٲسۍ۔ ژےٚ کۄس جوٲنی چھےٚ یَتھ؟ بہٕ کَرَے قسم ٲٹھ پھٔلۍ أنۍ مےٚ۔ ہتو بہٕ کَرٕ نا قسم۔ یَتھ کُس ژوٚک گوٚو ژےٚ؟ بہٕ دِمَے ژھٹرَس چپاتھ دٔرِتھ، گرمی ورمی ژَلی۔ مےٚ مہٕ کھار جلال، مےٚ مہٕ کھار جلال۔ وٕچھ وۄنۍ ترٛٹھ، بہٕ آس ہووُر سالَس کِنۍ بہٕ آس قسمہٕ قرآن کرنہِ۔ صُبحن پٮ۪ٹھ کرنووس تۄہہِ بہٕ لَچھ قسم۔ بیٚیہِ چھُنہٕ بھروسٕے۔ کھیٚیہِ کیٛاہ اِنسان وۄنۍ ییٚتہِ؟ تہٕ زٕ تَہہ مٕسلہٕ تُلُتھ یِمن اَتھن تھوٚد۔ ژٕ ٲسٕکھ أتھۍ پٮ۪ٹھ دَپان، یہِ کیٛاہ ژھٹرَس؟ کٔسۍ کٔسۍ چھِکھ ؤسۍ ؤسۍ پٮ۪وان، سٲلِم کھۄتہٕ زیادٕ چھُکھ ژٕے کھٮ۪وان۔ زٕ دۄہ تھایم لگیو بَتَس لِوٕنۍ، مےٚ دوٚپ، ییٚتہِ کھٮ۪مہٕ ہووُر سال۔ اَدٕ یہِ کیٛاہ، یہِ پھٔٹیا لال؟ چلو۔ میٛادٕ پھوٚٹ یہِ۔ تو ہوٗن حظ چھُ یِتھ پٲٹھۍ پلیٹس پٮ۪ٹھ۔ رَٹہٕ مَزَے اوسُس اَصٕل۔ ہتا وۄتھٕ چھَلہٕ، اَتہِ ٲسۍ زنان مٔہنی آوٕرۍ۔ اچھا، ٹاس کیٛاہ چھُکھ لاگان؟ چپاتھ مو لا ییٚتہِ میٲنِس گرس منٛز لال۔ وَن سا، أمۍ لٲگِو چپاتھ۔ نہ، بہٕ کیٛاہ، بہٕ، ژٕ، یہِ وۄتھ چھُ تُل بانہٕ چھَل، وۄتھ۔ وۄتھ، بہٕ دِمے اَپور تٔرۍ، وۄتھ لگے۔ اَتہِ چھِ زنان مٔہنی آوٕرۍ، تِم یَز کٲلۍ سَمکھے دیٖدی یِمن سۭتۍ، سۄ چھِ کران نۄشَن وۄشَن سۭتۍ کَتھ، یَز کٲلۍ سَمکھے۔ چیٚے ژےٚ وۄنۍ پانَے۔ کُس؟ ژٕ ہاو کُس؟ ہتا وۄنۍ یِمو بیٚیہِ فیشن، یَتھ کیٛاہ پلیٹس پلاسٹک وۄنۍ کۄم لایہِ ہے نا؟ وۄتھو۔ وَلو۔